وٕنکیٚنَس چھُ کینٛژَن واریاہَن مُسلمانَن آسان پنٛنِس ذہنَس اندر آز تہِ یہِ ڈاوُٹ کہِ اگر کٲنٛسہِ نِشٲنۍ آسہِ کَرٕنۍ یا نِکاح خوٲنی آسٮ۪س کَرٕنۍ یا خانٛدر آسہِ کَرُن، سُہ چھُ مولوی صٲبَس کَران فون، "مولوی صٲب، یَتھ ہا ژاو محرم، أسۍ ہٮ۪کوا حظ نِکاح کٔرِتھ کِنہٕ نہٕ؟ أسۍ ہٮ۪کوا حظ خانٛدر کٔرِتھ کِنہٕ نہٕ؟ رُخصتی ہٮ۪کوا حظ کٔرِتھ کِنہٕ نہٕ؟" آ، تِمن چھُ یِوان وننہٕ، تِمن مُسلمان باین، کہِ تُہۍ کیٛاہ چھِو پریشان گژھان؟ نبی علیہ الصلوۃ والسلامو چھُ پنُن نکاح تہِ کوٚرمُت محرمس اندر۔ اور یُس تِمو نکاح فرمو، سُہ فرمووُکھ حضرت صفیہ رضی اللہ تعالیٰ عنہا سۭتۍ۔ ٹٲٹھِس نبی صلی اللہ علیہ وسلم ٲسۍ فرمان، حضرت فاطمہ رضی اللہ تعالیٰ عنہاس فرماوان ٲسۍ، "فاطمہ بضعۃ من قلبی"، فاطمہ چھِ میانہِ دِلہِ جگرُک پٲرچہِ، دِلہِ جگرُک ٹُکڑٕ۔ نبی علیہ الصلوۃ والسلام چھِ أمۍ سٕے فاطمہ سُنٛد نکاح کران تٔمِس لڑکس سۭتۍ یُس کائناتس اندر سب سے اعلیٰ تہٕ بالا اوس، ییٚمۍ سُنٛد نامِ نامی اسمِ گرامی اوس حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ أمِس سۭتۍ کوٚر ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو پننہِ کورِ، پننہِ دۄخترِ نیک اخترِ کوٚرُکھ نکاح، مگر یتھ محرم الحرامس اندر۔ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، أمِس دِژٕکھ بیٛاکھ پنٕنۍ لۄکٹہِ جگر اُمہِ کلثوم، أمِس تہِ کوٚر نبی علیہ الصلوۃ والسلامو نکاح کتھ منٛز؟ محرمس اندر۔ اما میٲنۍ بچی آسیا فاطمہ رضی اللہ تعالیٰ عنہا سٕنٛدِ کھۄتہٕ زیادٕ ویلیو تھاوان؟ میون بچہ آسیا حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِ کھۄتہٕ زیادٕ ویلیو تھاوان؟ نہ، نہ، نہ۔ ییٚلہِ یِمو کوٚر نکاح محرمس اندر، اور یہِ پزِ اسہِ تہِ تھاوُن ذہنس اندر کہِ أسۍ تھاوو نہٕ یہِ کُنہِ قٕسمٕچ کانٛہہ کھٹک پننِس دِل و دٮ۪ماغس اندر کینٛہہ کہِ آیا محرمس اندر نکاح کرنہٕ سۭتۍ یا محرمس اندر کانٛہہ شٲدۍ مناونہٕ سۭتۍ یا خوشی یا کانٛہہ فنکشن کرنہٕ سۭتۍ کیٛاہ سا گژھِ سٲنِس یتھ فنکشنس ہسا پھیرِ پتہٕ آب یا یہِ ہسا گژھِ شاید اُلٹ پلٹ۔ نہ، نہ، یہِ کڑو أسۍ پننہِ ذہنہٕ اندر۔ ہاں، اگر شٲدۍ آسہِ، خوشی آسہِ، سۄ شٲدۍ تہٕ خوشی کرو أسۍ تِتھے کٔنٮ۪تھ پننہِ زندگی اندر استعمال، یِتھ کٔنۍ نبی علیہ الصلوۃ والسلام أسۍ حکم دیُت۔ نہ۔